10 نفر مۄیہِ آز۔ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن سارنِیَن پننہِ حفاظت۔ سٲری وٕچھن وٲلۍ کرن یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ اللہ تعالیٰ بوٗزِن کہِ یُس تہِ وٕنکیٚن یہِ ویٖڈیو وٕچھان چھِ، اللہ تعالیٰ تھٲیِن تٔمِس پرٛٮ۪تھ کُنہِ مُصیٖبت نِش دوٗر۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس پننہِ حفاظت یِژھو ہِیو قۄدرتی آفتو نِشہِ۔ آز دۄہس منٛز آیہِ زٕ بجہِ بُرٕ خبرٕ۔ اکھ تہٕ ساروِیو کھۄتہٕ بٔڑ یُس بُرٕ خبر ٲس، یُس کہِ زن ریاسی ڈسٹرکٹ پٮ۪ٹھ آیہِ، یتھ منٛز وننہٕ آو کہِ ماہور تحصیلس منٛز گٔے اکھ خطرناک لینڈ سلایڈ، یعنی تتہِ آیہِ اکھ پٔژھۍ ؤسِتھ اور تتھ پژھِ منٛز آیہِ اکے گرٕکۍ حظ ستھ نفر حظ اور یِم تتھ تل دبے اور تِم گٔے پتہٕ از جان حظ۔ اور بیٛاکھ خبر آیہِ رامبن ڈسٹرکٹ پٮ۪ٹھ، یتھ منٛز وننہٕ چھُ یِوان کہِ راج گڑھ ایریا رامبنس منٛز پیٚیہِ اکھ ترٛٹھ اور اتھ ترٛٹہِ منٛز، یتھ ترٛٹہِ ہٕنٛدِس زدس منٛز ترٛےٚ نفر گٔیہِ از جان اور بیٚیہِ چھِ وُنہِ یِوان کینٛہہ وننہٕ کہِ مِسِنگ ہسا چھِ۔ اللہ تعالیٰ بوزِن کہِ یِمو مُصیٖبتو نِش تھٲیِن اَسہِ تمامن محفوٗظ۔ اللہ تعالیٰ رٔچھِن اَسہِ یِتھیو ہِیو تمامو مُصیٖبتو نِشہِ۔ پٔتمیو کٔیو دۄہو پٮ۪ٹھ چھِ أسۍ وٕچھان کہِ یُس ناردرن انڈیا چھِ، خاص کر اگر أسۍ وٕچھو ہماچل یا اتراکھنڈ یا جموں اینڈ کشمیر چھِ، اَتھ منٛز چھِ کٲفی زیادٕ، واریاہ زیادٕ روٗد پیوٚو، ییٚمہِ سۭتۍ فلیش فلڈز گٔے، یعنی یَتھ منٛز سٔہلاب آو اَڑٮ۪ن جایَن اور واریاہَن جایَن پیٚیہِ ترٛٹہٕ یا لینڈ سلایڈز گٔے، یعنی پَسہِ آیہِ ؤسِتھ۔ اور خاص کر اگر أسۍ ماتا ویشنو دیوی کٹرٕچ کَتھ کَرو، تَتہِ تہِ آیہِ پَسہِ ؤسِتھ اور وَننہٕ چھُ یِوان کہِ تَتھ منٛز گُزرے 34 نفر حظ۔ اللہ تعالیٰ بوٗزِن کہِ اللہ تعالیٰ کٔرِن پننہِ حفاظت اَسہِ یِمو ساروِیو مُصیٖبتو نِش۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ باقی السلام علیکم۔